میانہِ ربا، اَسہِ چھے پتہ أسۍ کۭتیاہ گۄناہ گار تہٕ سیاہ کار تہٕ بدکار چھِ، مگر میانہِ ربا، اَسہِ چھے آش، ژٕ چھُکھ غفور الرحیم۔ میانہِ ربا، از کر تہٕ سانٮ۪ن گۄنہن تہِ مغفرت۔ منگان چھِ از کر سانٮ۪ن صغیرہ کبیرہ گۄنہن مغفرت۔ منگان چھِ میانہِ ربا یتھ محفل نارس گُلزار۔ منگان چھِ یتھ گامس نارس گُلزار۔ منگان چھِ میانہِ ربا، اسہِ تھاو بصحت و سلامت۔ منگان چھِ یِمن یِم عزیز ییٚمہِ دُنیا درٛاے تِمن مغفرت۔ میانہِ ربا، یُس سرینگرُک سُہ واقعہ گوٚو، 10، 12 گٔے تتھ دٔریاوس اندر۔ منگان چھِ تِمن تہِ کر مغفرت، تِہنٛدِس عیالس کر صبر و جمیل عطا، تِہنٛدِس عیالس کر صبر و جمیل عطا۔ واے تِمن چھِ وُنہِ تہِ اکھ باڈی تٔتھۍ دٔریاوس اندر۔ منگان چھِ میانہِ ربا وٕنکٮ۪ن کہِ پاس سپدا باڈی تہِ کر تہٕ وۄنۍ رِکَوَر میانہِ ربا۔ اگر ژٕ یژھکھ، تتھ کُس ہیٚکہِ رُکٲوِتھ؟ منگان چھِ میانہِ ربا سانٮ۪ن گۄنہن مغفرت۔ واے، اسہِ چھِ گۄناہ تیٖتۍ میانہِ ربا، أسۍ چھِ کلہٕ پٮ۪ٹھ پاین تام گۄنہو سۭتۍ بٔرِتھ میانہِ ربا۔ منگان چھِ از کر سانٮ۪ن گۄنہن مغفرت۔ منگان چھِ از کر سانٮ۪ن گۄنہن مغفرت۔ منگان چھِ میانہِ ربا اُمت چٮ۪ن کورٮ۪ن پردٕدٲری، ملت چٮ۪ن کورٮ۪ن ہدایت، ملت چٮ۪ن کورٮ۪ن ہدایت، ملت کٮ۪ن بُزرگن یٲری، عاقبت ایمان کر عطا۔ منگان چھِ میانہِ ربا پُش پٮ۪ن نِش نجات، پتھر پٮ۪ن نِش نجات، یِمو وٲرداتو غٲلاتو نِش نجات، ہنتہٕ مرنہٕ نِش نجات۔ منگان چھِ میانہِ ربا اسہِ دِ یِژھنٕے یِژھنٕے محفلن منٛز جمع گژھنُک توفیق۔ میانہِ ربا، یِمن محفلن منٛز آسہِ یِوان پرنہٕ قال اللہ تہٕ قال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تِژھنٕے تِژھنٕے محفلن منٛز تہِ جمع گژھنُک توفیق۔ میانہِ ربا، ییٚتہِ بے حیٲیی تہٕ بدکٲری آسہِ، تِمو نِش تھاو دوٗر۔ میانہِ ربا، منگان چھِ تِمو نِش تھاو دوٗر۔ میانہِ ربا، خبر یتھ محفل منٛز ما آسہِ کانٛہہ بے اولاد، تِمن کر اولاد عطا۔ خبر کانٛہہ ما آسہِ بے اولاد، تِمن کر اولاد عطا۔ میانہِ ربا، یِم یِم تہِ بے اولاد، تِمن کر اولاد عطا۔ کینٛہہ چھِ مےٚ پننٮ۪ن نظرن تل تہِ بے اولاد، یِم بار بار ٲسۍ ونان، سانہِ خٲطرٕ کر تہٕ اولاد خٲطرٕ دُعا۔ منگان چھِ میانہِ ربا، ژےٚ کیٛاہ کٔمی گژھی خزانن؟ ژےٚ خزان چھی بٔرۍ بٔرۍ میانہِ ربا۔ منگان چھِ از تِمن بے اولادن تہِ اولاد، از تِمن بے اولادن تہِ اولاد۔ یِمن سوٗزمٕتۍ چھِ تِمن ہاو تِہُنٛد بہار، یِمن سوٗزمٕتۍ چھِ تِمن ہاو تِہُنٛد بہار۔ میانہِ ربا، یتھ محفل نبی سُنٛد دیٖدار، یتھ محفل نبی سُنٛد دیٖدار، سانٮ۪ن ناپاک چشمن نبی سُنٛد دیٖدار۔ میانہِ ربا، ییٚلہِ دیٖدار میلہِ ہا نا تٔمِس تاجدار سُنٛد، یہِ جسم، یِم چشمہٕ حض گژھن پاک۔ میانہِ ربا، میانہِ ربا، اسہِ لاگ تِمنٕے کامٮ۪ن کُن یِمن ژٕ رٲضۍ چھُکھ، تِمو نِش تھاو پتھ یِمن ژٕ ناراض چھُکھ۔ میانہِ ربا، یِم تہِ میٲنۍ عزیٖز، یِم تہِ میانٮ۪ن أچھن تل یا یِمو تہِ سوال دُعا خٲطرٕ تھوٚومُت، میانہِ ربا، تِمن تمامن سوز شفا۔ میانہِ ربا، تِہنٛدٮ۪ن دادٮ۪ن سوز شفا، تِہنٛدٮ۪ن مرضن سوز شفا، تِہنٛدٮ۪ن قرضن کر ادٲیی۔ میانہِ ربا، یِم یتیٖم، تِمن کر حفاظت۔ یِم غریٖب لاچار، تِمن پننی حفاظت۔ یِم یتیٖم، تِمن پننی حفاظت۔ میانہِ ربا، منگان چھِ یتھ محفل منٛز یُس مےٚ ہیوٗ گۄناہ گار، مےٚ سۭتۍ سۭتۍ یِم تہِ بدکار سیاہ کار، منگان چھِ از کر سانٮ۪ن گۄنہن مغفرت، منگان چھِ از کر سانٮ۪ن گۄنہن مغفرت، منگان چھِ از کر سانٮ۪ن گۄنہن مغفرت۔ میانہِ ربا، از تھاو یہِ محفل قبوٗل۔ میانہِ ربا، یہِ محفل تھاو پننہِ بارگاہہِ منٛز قبوٗل۔ یہِ محفل تھاو نبی سٕنٛزِ بارگاہہِ منٛز قبوٗل، صلی اللہ تعالیٰ علیہ وسلم۔ میانہِ ربا، اسہِ ہاو کعبُک دیٖدار، اسہِ ہاو سبز سبز گنبدُک دیٖدار، حوضِ کوثرٕچ ترٛیش چٲزِ نبی رحمتن ہٕنٛدیو دستہِ مبارکو۔ میانہِ ربا، پُل صراطس تہِ زِ تار، پُل صراطس تہِ زِ تار، یُس پُل صراط مسوال کھۄتہٕ زٲیِل تہٕ تلوار کھۄتہٕ تیز چھِ۔ میانہِ ربا، تتھ پُل صراطس تہِ زِ تار، میانہِ ربا، پُل صراطس تہِ زِ تار، قبرِ ہٕنٛدِ عذاب نِش نجات، قبرِ ہٕنٛز تنگی نِش نجات، قبرِ ہٕنٛز سختی نِش نجات، جہنم کہِ نارٕ نِش نجات، جہنم کہِ سختی نِش نجات۔ منگان چھِ میانہِ ربا، اہلِ سنت والجماعت تھاوُن بصحت و سلامت، دِن دُگنی رات چُگنی کرُکھ حفاظت۔ میانہِ ربا، حاسدیٖنن ہٕنٛدِ حسدٕ نِش بچاوُن، حاسدیٖنن ہٕنٛدِ حسدٕ نِش بچاوُن، منافقیٖنن ہٕنٛدِ حسدٕ نِش بچاوُن۔ میانہِ ربا، یِمن یِمن اتھ پٮ۪ٹھ بد نظر، تِم کرُکھ نیست نابوٗد۔ اہل سنت والجماعت تھاوُن بصحت و سلامت۔ اتھ دیُتُن دُگنی رات چُگنی ترقی عطا۔ میانہِ رۄبا، یتھ اہل سنت والجماعتس منٛز حض چھِ داغدار مصطفیٰ، اتھ منٛز چھِ غلام مصطفیٰ۔ منگان چھِ میانہِ رۄبا سانٮ۪ن گۄنہن مغفرت، منگان چھِ سانٮ۪ن گۄنہن مغفرت۔ یُس گوٚو تٔمِس کر تتیُک عالم جان، سانہِ خٲطرٕ بناو دۄشوٕے عالم جان۔ ییٚلہِ نِزِ تیٚلہِ نِزِ با ایمان، کوٚتو لاکن سہل تہٕ آسان، تمہِ وقتہٕ کٔرزِ یٲری، بر زبان تھٲوزِ جٲری یِہوٚے کلمہ حق، لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ وما علینا الا البلاغ المبین۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔